علیکم دوستو، تُہۍ چھِو وٕچھان یہِ، یُس یہِ شُہہ لوٚگ یُہُس، مُشکِل کوٗتاہ چھُ یہِ شیٖن تُلُن گژھان یِمن وَتن پٮ۪ٹھ یا آنٛگنہٕ منٛز۔ تہٕ یِمو چھِ رَزٕ کٔرمٕتۍ یَتھ، مگر تَمہِ پَتہٕ تہِ چھِنہٕ یِم ہٮ۪کان یہِ پَکنٲیِتھ کِہیٖنۍ۔ بالٹٮ۪ن منٛز تہِ کوٚڑ یِمو شیٖن، مگر یِم چھِ کمزور لٔڑکہٕ گٔمٕتۍ، تَمہِ موٗجوٗب چھِ یِمو رَزٕ کٔرمٕژ یَتھ۔ تُہۍ کٔرِو ہلہٕ شیرٮ۪تھ، تُہۍ أنِو بیٚیہِ اکھ زٕ نفر یَتھ پَلزٕنۍ، پَتہٕ ہیٚکہِ یہِ ؤتھِتھ، کیٛازِ تُہۍ چھِو نہٕ یَتھ پوشان کینٛہہ۔ تُہۍ ہیٚکِو نا پھٕٹرٲیِتھ یہِ، پھٕٹرٲیِتھ ہیٚکِو نا؟ پَتہٕ ہیٚکِو تھوٚد تُلِتھ۔ یَتھ چھُ یوٗتاہ شُہہ لوٚگمُت کہِ یِمو کٔرۍ یَتھ رَزٕ، ژور نفر چھِ یَتھ لَوان، پھر بھی چھِنہٕ یِم ہٮ۪کان یہِ پَکنٲیِتھ کِہیٖنۍ۔ یہِ گوٚو یَتھ 2020 تہٕ 21 منٛز چِلَے کلان سۭتۍ۔ یہِ چھُ کھڑا شیٖن وٕنہِ یُس یہِ جمع گوٚو، یہِ تہِ چھُ دوٚر گوٚمُت صحیح۔ یہِ 2021، 20 یہِ اوس بَڑٕ سخت، واریاہ کٲلۍ آو یہِ چِلَے کلان، آرجِنَل چِلَے کلان یَتھ وَنان چھِ، سُہ آرجِنَل چِلَے کلان۔ یِتھ کٔنۍ یَتھ ڈُپلِکیٹ اوس گوٚمُت یَتھ کشمیٖرَس بَنومُت وۄنۍ، کیٛازِ یِتھ کٔنۍ یِم دَوا آو ڈُپلِکیٹ، باقٕے کھٮ۪ن چیٖز آے ڈُپلِکیٹ، یِم تہِ چیٖز، مگر اللہ تعالیٰ ہَن ہوو کہِ آرجِنَل چِلَے کلان، یَتھ چِلَے کلانَس تہِ اوس آرجِنَل، مطلب، ڈُپلِکیٹٕے بَنیومُت، یہِ اوس اللہ تعالیٰ ہَن اَصلٕے حِساب کہِ پَنُن آرجِنَل چِلَے کلان۔ یَتھ سونم لوٹس جی یَن تہِ یہِ ووٚن، یہِ ہسا اوس آرجِنَل چِلَے کلان یُہُس۔ خدا حافظ۔